یَتھ چھِ وَنان انگریزی پٲٹھۍ، all that glitters is not gold۔ یُس زَن وٕنکیٚن چھِ میٖڈیاہَس پٮ۪ٹھ کھسان، یہِ مطلب تِم نقلی فقیٖر، نقلی درویش لٔگِتھ، ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، یارَن، دوستَن لُٹاوان پونٛسہٕ کِس ناوَس پٮ۪ٹھ، مگر یِمو ژھُن نبی صٲبُن نظام ژھُن یِمو بالکل بے حد بدنام کٔرِتھ۔ فقیٖری ہُنٛد یہِ سورُے سلسلہٕ، حضرت امیر کبیر سُنٛد سلسلہٕ، دستگیر عالمن ہُنٛد سلسلہٕ، یِہُنٛد مِشن ژھُن یِمو سورُے بدنام کٔرِتھ۔ کردی ذاتِ مرشد را قبول، ہم خدا آمد زِ ذاتش ہم رسول۔ ییٚلہِ تُہۍ پیٖرِ رہبر سٕنٛز ذات پوٗرٕ پٲٹھۍ وَسہِ وٲنۍ زِ أنٛدرٕ نٮ۪برٕ، رُم رُم والن منٛز، رگن رگن منٛز۔ زن یِم سۄ دلچسپی تھاوان آسن سُہ زاننٕچ، اکبر صٲبِ لٲسیوٗ کِتھ کٔنۍ بدلیو فقیٖر اکبر صٲبِ۔ مےٚ یام وُچھُم حُسنِ یوٗسُف، گوس دیوانَے، چاہس اندر کوٚرُم گُزر، پیٚیِم ژےٚ کُن نظر۔ از تام وُچھُم کۭتۍ یوٗسُف، ژےٚ ہیوٗ ما چھُ کانٛہہ؟ سٮ۪ٹھاہ تُلٕنۍ پیٚیِم سفر، پیٚیِم ژےٚ۔ فرمووُ بہٕ تۄہہِ باغ کے بلبلوں بول باش کر تو، سر تو نفی اثبات۔ أسۍ اگر نفی اثباتس پٮ۪ٹھ تھوڑا کتھ کرو، اشارن منٛز پننٮ۪ن یارن دوستن۔ وٕچھ حظ، مےٚ وَنیٛاو اَکہِ دۄہَن أمۍ سٕے بَبَس، تمام ذِکرِ ہاین مےٚ، فرضِ دٲیِم تہِ ووٚن مےٚ۔ چانسز آسان کہِ یہِ ہیٚکہِ اثباتس تام وٲتِتھ۔ آ، ییٚلہِ تیُتھ پرہیز کرِ، مثال، أمِس چھُ حواسہِ خمسان پرہیز کرُن، مثال، وٕچھُن چھُس تَمہِ طریٖقہٕ، بوزُن چھُس تَمہِ طریٖقہٕ، محسوٗس چھُس تَمہِ طریٖقہٕ کرُن، گُفتار چھُس تَمہِ طریٖقہٕ کرُن، رفتار چھُس تَمہِ طریٖقہٕ کرُن۔ کینٛہہ نَے لَوَکھ، کینٛہہ نَے لَوَکھ کھنٛڈہار ژٕے، کینٛہہ نَے لَوَکھ تہِ تہِ چھا کمے، ییٚتہِ سُے چھُمے، تَتہِ سُے چھُمے۔ گۄپھِ گۄپھِ کران ؤلی چھِنہٕ سپدان، تیٚلہِ نوٗلس تہٕ گگرس چھِ تٔتھۍ منٛز جاے۔ سرٛان سرٛان کران پاکھ چھِنہٕ سپدان، تیٚلہِ وۄدُر تہٕ گٲڈ چھِنہٕ آبہٕ منٛز گژھان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹہٕ ساحل۔ تُہۍ سارنٕے دوستن بٹہٕ ساحلُن مایہِ بٔر سلام، السلام علیکم۔ ناظرین، مےٚ چھِ وۄمید کہِ دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ تۄہہِ چھو پتہ کہِ بزمِ تواریٖخ سُہ پروگرام یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ بُزرگ چھِ، ولی کاملین چھِ، تِہنٛز حالات زندگی نصیحت تۄہہِ تام واتناونٕچ وایس آف صوفیزم بھرپوٗر کوٗشش منٛز روزان چھُ۔ تہٕ بہرحال وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلعہٕ کۄلگامہِ پٮ۪ٹھ، تقریباً 8 پٮ۪ٹھ 9 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن لٲسوٗ ونان چھِ۔ تہٕ ییٚتہِ زن اکھ فقیٖر جناب حضرت اکبر صٲب لٲسوٗ رحمتہ اللہ علیہ، یِمو زن رنگہٕ رنگہٕ ییٚتہِ کٮ۪ن یا یِم تہِ یتھ بسکیٖن چھِ، آز تہِ تِہنٛدۍ یۄس زن نصیحت چھِ، یِم زن تِم کتھٕ چھِ آز تہِ دۄہراونہٕ یِوان۔ تہٕ یِمو زن کینٛہہ شٲعری تہِ لیچھمٕژ چھِ، کینٛژن کِتابن اندر قلم بند تہِ چھِ تِہنٛز شٲعری۔ تہٕ امہِ علاوٕ تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان تِہنٛدۍ طٲلبِ خاص پیٖر خۄش باش صٲب۔ تہٕ چوٗنٛکہِ وقتس سۭتۍ سۭتۍ چھُ سون تعارُف یُس زن چھُ روزان تۄہہِ سۭتۍ پیٖر، یِم زن فقیٖر اکبر صٲبِ لٲسوٗ رحمتہ اللہ علیہ، یِہنٛز حالات زندگی واتناوو أسۍ بزمِ تواریٖخ کِس یتھ 17مِس نشستس منٛز۔ تہٕ اتھ سلسلس منٛز تۄہہِ سارنٕے دوستن وژھِ وٲنجہِ استقبال یِوان کرنہٕ۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام ورحمۃ اللہ۔ زندگی کٔرِو تُہۍ بیان اکبر صٲبِ لٲسوٗ۔ چوں تو کردی ذاتِ مرشد را قبول، ہم خدا آمد زِ ذاتش ہم رسول۔ ییٚلہِ تُہۍ پیٖرِ رہبر سٕنٛز ذات پوٗرٕ پٲٹھۍ وَسہِ وٲنۍ زِ أنٛدرٕ نٮ۪برٕ، رُم رُم والن منٛز، رگن رگن منٛز بسٲیِو، تٔمۍ سُنٛد پیٖرٕ سُنٛد رنٛگ کٔرِو، مرشد سُنٛد رنٛگ کٔرِو۔ اور مولانا روم رحمتہ اللہ علیہ فرماوان، خدا تہِ آوُے أتھۍ اور جناب رسول خدا صلی اللہ علیہ وسلم تہِ آوُے أتھۍ۔ بہرحال، میون پیٖرِ محترم فقیٖر محمد اکبر صٲب لٲسوٗ رحمتہ اللہ علیہ، یِمن سۭتۍ مےٚ زندگی ہُنٛد بوٚڑ بارٕ اکھ ٹایم چھُ گُزورمُت، یعنی 1970 پٮ۪ٹھٕ تہٕ 2004 منٛز گٔے تِم وٲصلِ حق، توٚتام چھِ مےٚ یِمن سۭتۍ زندگی گُزٲرمٕژ راتس۔ یہِ چھُ زانُن کہِ تۄہہِ کِتھ کٔنۍ لٔگوٕ فقیٖر اکبر صٲب لٲسوَس ہٕنٛدِس دربارس کُن یا أمِس کِتھ کٔنۍ گٔیوٕ تۄہہِ در خدمت؟ اکبر صٲب لٲسۍ رحمتہ اللہ علیہ اوس امہِ برونٛٹھٕے، بہٕ اوسُس تِمن منٛز واریاہ، تِمن دۄہن واریاہ بچہِ، یہِ اوس میٲنِس مامس نِش یِوان، یِم پرسُے پرسُے وٲصلِ حق گٔے۔ تِمن ٲسۍ ناو عبدالرحمان میٖر محمد پورہ، سُہ اوس مےٚ مام صٲب، یہِ اوس تِہُنٛد یِوان۔ پتہٕ ٲس مےٚ موج نِوان تٔمۍ سٕے نِش، دَپان اوس، "رحمانس چھُ پیٖر آمُت، ژٕ تہِ گژھ تٔمۍ سٕے نِش۔" یوٚتام مےٚ أمِس سۭتۍ واسطہٕ حظ گوٚو، مگر مام سٕنٛدی برکت، مام سٕنٛدی گٔے۔ عمر کیٛاہ ٲس تَمہِ وِزِ؟ میٛٲنۍ عمر ٲس تَمہِ ساتہٕ تقریٖباً 12 ؤری۔ بِلکُل۔ تَمہِ پَتہٕ کیٛاہ باسیو تۄہہِ یِہِنٛدِس وۄتھنَس بیٚہنَس منٛز، یِہِنٛدِس صحبتَس منٛز کیٛاہ باسیو تۄہہِ کہِ تُہٕنٛدِس صحبتَس سَپدیو ہُرٮ۪ر؟ بہٕ حظ اوسُس پَران تَمہِ دۄہَن ایٹتھَس۔ پَتہٕ ییٚلہِ بہٕ پَران پَران چھُس، ییٚلہِ مےٚ میٹرِک دیُت، بہٕ نیوٗس ماجہِ پنٛنہِ، دوٚپُن، "آز چھُ رحمانَس پیٖر آمُت، تہٕ پَکھ تہٕ گژھو توٗرۍ۔" بہٕ حظ نیوٗس پنٛنہِ ماجہِ أمۍ سٕے پیٖر صٲبَس نِش۔ پیٖر صٲبَن دیُت مےٚ کینٛہہ توٚبرُک، اور ییٚلہِ رِزَلٹ درٛاو، بہٕ گوٚوُس پاس۔ پاس ییٚلہِ بہٕ گوٚوُس، مےٚ ہُرے دِلچسپی، مےٚ کٔر دامنَس تھپھ أمِس محترم المقامس۔ تَمہِ دۄہن پٮ۪ٹھٕ، پتہٕ ییٚلہِ مےٚ گریجویشن تہِ کٔر، پتہٕ ییٚلہِ بہٕ نوکری تہِ لوٚگُس، پتہٕ مےٚ واریاہ پرموشن تہِ نی زندگی منٛز، اور مےٚ ترٛوو نہٕ پیٖر رہبر سُنٛد دامنہٕ توٚتام تہِ کینٛہہ، یوٚتام 2004 تہِ ووت۔ انشاء اللہ رحمان، تَمہِ پتہٕ چھِ مےٚ أہنٛدِس دامنس مکمل تھپھ۔ مےٚ یوت نہٕ کینٛہہ، میانٮ۪ن یارن دوستن، میانٮ۪ن رشتہٕ دارن، میٲنِس اہل و عیالس تہِ سٲرسٕے۔ انشاء اللہ روزِ تہِ برونٛہہ۔ زانُن کہِ فقیٖر اکبر صٲب لٲسو، یِمو زَن رنٛگہٕ رنٛگہٕ تِم اشعار تہِ چھِ درٕج کٔرمٕتۍ، چوٗنٛکہِ کینٛہہ آیہِ قلم بند تہِ کرنہٕ، تہٕ کہِ تَمہِ وقتہٕ اوس نہٕ تِژھ، یعنی کہِ أسۍ وَنو کہِ تِژھ ٹیکنالجی ٲس نہٕ کینٛہہ، تہٕ تِم ہیٚکہِ ہا محفوٗظ طریٖقَس منٛز تھاونہٕ۔ تۄہہِ نِش یژھو زانُن کہِ ابتدا پٮ۪ٹھٕ یِہٕنٛز وۄتھُن بِہُن کٔرِو تُہۍ تھوڑا بیان، اِن ڈِٹیلَس منٛز کٔرِو تُہۍ بیان، تاکہِ یِم تہِ یار دوس وٕچھان آسان، یِمَن میلہِ سۄ جانکٲری یَتھ بزمِ توٲریٖخ پروگرامَس اندر، کہِ یِم زَن یِم سۄ دِلچسپی تھاوان آسان سُہ زاننٕچ، اکبر صٲبِ لٲسو کِتھ کٔنۍ بدلیو فقیٖر اکبر صٲبِ لٲسو۔ یوٚتَتھ تامَتھ مےٚ اَمہِ کَتھِ ہُنٛد تعلُق چھُ کہِ بہٕ اوسُس أمِس بَبَس سۭتۍ راتَس دۄہَس آسان، بَچپَنَس منٛزٕے اوسُس، لۄکٕٹ نوجوٲنی ٲسٕم، اَکھ گوٚو بَچپَن، بیٛاکھ گٔے نوجوٲنی، بیٛاکھ گٔے جوٲنی تہٕ بیٛاکھ گوٚو بُڑھاپا۔ یِم چھِ زِندگی منٛز ژور سِلسِلہٕ یِوان، مگر ترٛےٚ سِلسِلہٕ گُزٲرۍ مےٚ پنٛنِسٕے پیٖرَس پَتہٕ پَتہٕ۔ بَچپَن تہِ گُزورُم أمۍ سٕے پَتہٕ پَتہٕ، نوجوٲنی تہِ گُزٲرٕم أمۍ سٕے پَتہٕ پَتہٕ، جوٲنی تہِ گُزٲرٕم أمۍ سٕے پَتہٕ پَتہٕ۔ اور بُڑھاپا ییٚلہِ آو 2004 منٛز، کوٚر رحمتِ حق، گوٚو میون پیٖرِ رہبر۔ انشاء اللہ سُہ چھُ اَسہِ سۭتۍ سۭتۍ، سُہ چھُ حیات، پیٖر چھُ ہمیشہِ آسان حیات۔ بہرحال، میون پیٖرِ رہبر اکبر صٲب لٲسۍ رحمتہ اللہ اوس، أمِس اوس مکمل دسترس قرآنِ مجیدس پٮ۪ٹھ، حدیثن پٮ۪ٹھ، فقہن پٮ۪ٹھ۔ أمۍ اوس مثنوی شریف تہِ پٔرمٕژ، یہِ اوس شریعت تہِ زانان، یہِ اوس طریٖقت تہِ زانان، یہِ اوس حقیٖقت تہِ زانان، یہِ اوس معرفت تہِ زانان، یہِ اوس گژھنہٕ گٔژھِتھ تہِ زانان۔ مولانا روٗمی صٲبٕنۍ مثنوی چھِ أمۍ پٔرمٕژ، پتہٕ چھُ گوٚمُت یہِ فنا فی اللہ 4 ؤرین، پتہٕ چھُ اوسمُت یِتھَے کٔنۍ بالن پھیران، یِتھَے کٔنۍ سڑکن پھیران، کوہ بیابانن پٮ۪ٹھ پھیران۔ یِمن دۄہن أمِس بچہِ زٕ چھِ ٲسمٕتۍ واریاہ لۄکٕٹۍ، تہٕ تِمن دۄہن چھُس نہٕ بہٕ أمِس سۭتۍ اوسمُت۔ پتہٕ چھُس مےٚ پننِس مامس نِش بوٗزمُت، یہِ ہسا اوس فنا فی اللہ تہِ۔ بِلکُل۔ پتہٕ یِمن دۄہن یہِ واپس چھُ آمُت، تہٕ پتہٕ گوٚو مےٚ أمِس سۭتۍ حظ واسطہٕ۔ تہٕ میٲنِس پیٖرِ رہبرس چھُ اوسمُت پنُن پیٖرِ رہبر مام صٲبِ کرٛال پوٗرۍ رحمتہ اللہ علیہ سرینگر۔ سُے چھُ أمۍ سُنٛد پیٖرِ رہبر اوسمُت اور یہِ چھُ کُبرٲوی سلسلُک اوسمُت۔ بِلکُل حظ، یِمو کیٛاہ تربیت ٲس یِمو کٔرمٕژ، یُس زَن یِہُنٛد تۄہہِ مُرشِدِ پاک فرمووٕ، کیٛاہ تربیت ٲس یِہٕنٛز اکبر صٲبِ لٲسۍ رحمتہ اللہ علیہ؟ مام صٲب کرٛال پوٗرۍ رحمتہ اللہ علیہ چھُ تھدِ پایُک بُزرگ اوسمُت، بوزنہٕ کِنۍ، بہٕ زانن نہٕ کینٛہہ۔ انشاء اللہ خوابس منٛز چھُ مےٚ تٔمۍ سُنٛد مُلاقات تہِ گوٚمُت۔ تِم چھِ تھدِ پایِکۍ بُزرگ ٲسمٕتۍ۔ بِلکُل۔ تِم ٲسۍ یِمن روحٲنی درس دِوان۔ اور اکہِ ساتہٕ دیُتنس میٚژِ دانا اکھ، دوٚپنس، "اکبر صٲب، یہِ تھاو أتھۍ موٗجوٗد، یہِ ہا لگی کُنہِ ساتہٕ بکار۔ یہِ چھُ مےٚ پیٖر صٲبنٕے فرمومُت۔" پیٖر صٲبن فرموو، دوٚپُن، مےٚ دوٚپُس، "میانہِ ببہٕ، ییٚتھٮ۪ن چٲنۍ نظر آسہِ، تتھٮ۪ن کتھ لگہِ مےٚ یہِ میٚژِ دانہٕ؟" مےٚ دوٚپُس، دوٚپُن، تٔمۍ ووٚن مام صٲب کرٛال پوٗرۍ، "ژےٚ نا چھے نہٕ اکبر صٲبا پتہ، ژےٚ اکھ وقت واتہِ، ژٕ ہا گژھکھ فنا فی اللہ۔ یہِ میٚژِ دان تھاو ژٕ نٲلۍ، یہِ ہا بچایی تَمہِ ساتہٕ ژےٚ ننٛگہٕ گژھنہٕ نِش، نارس گژھکھ نہٕ، آبس گژھکھ نہٕ، ڈُلہٕ گژھکھ نہٕ، گاڑِ تل گژھکھ نہٕ، تَمہِ طوٗفان تل بچایی یہِ میٚژِ دان ژےٚ۔" اور یوٚتَتھ تامَتھ پیٖر صٲب یَتھ دُنیاہَس پٮ۪ٹھ حیات ٲسۍ اور ییٚمہِ دۄہَن تِم ییٚمہِ دُنیا وٲصلِ حق تہِ تِمو کوٚر، میٚژِ دان آو بِلکُل ترٛاونہٕ کفنَس اندر أمِس، یہِ اوس تٔمِس پیٖرِ مُرشِد سُنٛد تبرُک اور تٔمۍ اوسُس ووٚنمُت تَمی ساتہٕ، "ژےٚ گژھکھ فنا فی اللہ۔" بہرحال، پیٖر صٲبن، تٔمِس مام صٲب کرٛال پوٗرۍ ٲس نہٕ مثنوی پٔرمٕژ کینٛہہ، اور اکبر صٲب لٲسۍ رحمتہ اللہ علیہن پٔر مثنوی، یہِ گوٚو فنا فی اللہ۔ پتہٕ ییٚلہِ فنا فی اللہ گوٚو، أمِس لوٚگ سُہ میٚژِ دان تَمہِ ساتہٕ ضوٚرَتھ، یُس تٔمِس رہبرن اوس اَمہِ برونٛٹھٕے 10 ؤری یا 15 ؤری دیُتمُت۔ بِلکُل۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ اول آو نوٗرِ محمد، عشق اوسُس جٲریے، ادٕ آو حضِ آدم، آدم آو یٔژ کٲلیے۔ تۄہہِ نِش یژھو زانُن کہِ ییٚتہِ زَن کَتھ کَرو أسۍ فقیٖر اکبر صٲب لٲسو رحمتہ اللہ علیہ سٕنٛز، تہٕ چوٗنٛکہِ وۄتھُن بِہُن کَمہِ اندازٕ، کَمہِ طریٖقہٕ روٗد تَمہِ پَتہٕ، ییٚمہِ پَتہٕ زَن یِمو، مام صٲبُن یہِ فیض حٲصِل کوٚر؟ یوٚتَتھ تامَتھ مےٚ پننہِ اَمہِ تجرُبُک تعلُق چھُ، بہٕ ووٚتھُس تہٕ بیوٗٹھُس أمِس پننِس محترم بُزرگَس سۭتۍ۔ بِلکُل۔ یِم محترم المقام، میون یہِ کٲمِل اوس نہٕ راتَس شۄنٛگنٕے، یہِ اوس نہٕ راتَس کران نیٚنٛدٕر کِہیٖنۍ۔ میون گرٕ اوس یِوان رٮ۪تَس رٮ۪تَس، 20 20 دۄہَن، 15 15 دۄہَن اوس تشریٖف تھاوان۔ أسۍ ٲسۍ نہٕ ترٛاونٕے، أسۍ ٲسۍ سٲری بٲژ أمِس اگادِ گژھان، "نہ حظ بابا، آز تہِ بیٚہہ، آز تہِ بیٚہہ، آز تہِ بیٚہہ۔" اَکہِ دۄہَن چھُ 20 دۄہَن تہِ سانہِ یہِ راتَس روٗدمُت۔ یہِ اوس راتَس آسان صرف یِمَے ٹیٚٹھۍ پیٚیہِ ٲسۍ پٮ۪وان کَرٕنۍ، ٹیوٚٹھُے قہوٕ اوس پٮ۪وان کَرُن، مطلب مرژٕوانٛگن ٲسۍ پٮ۪وان دِنۍ أمِس۔ أمِس اوس پٮ۪وان پَتہٕ مٔنٛزۍ اوس یہِ مٔنٛزۍ وَنان یہِ حظ یہِ نانہِ شریٖفہ تہِ اوس پَران، مٔنٛزۍ اوس دَپان ٹیپ رِکاڈَس لاگ گٮ۪وَن بٲتھا تہِ، غزل تہِ اوس مٔنٛزۍ بوزان یہِ، کیٛازِ جوش تہِ اوسُس یِوان۔ مٔنٛزۍ اوس بے خودی گژھان، 48 گھنٹَن اوس نہٕ شاہ نہ کھسان، نہ اوس أمِس وَسان أمِس بُزرگَس۔ تہِ تہِ چھُ مےٚ پنٛنیو تجرُبو وٕچھمُت۔ اور أمۍ سٕنٛدۍ چھِ مےٚ تِم تِم تجرُبات وٕچھمٕتۍ، یعنی یِم بہٕ کینٛہہ ہٮ۪کہٕ ییٚتٮ۪ن بیان کٔرِتھ اور تِم ہٮ۪کہٕ نہٕ بہٕ کینٛہہ عوامَس منٛز بیان تہِ کٔرِتھ کینٛہہ۔ یعنی حدٕ روٚستُے أمۍ سٕنٛدۍ معجزات چھِ مےٚ زانُن کہِ ییٚتہِ کہِ زَن أسۍ وٕچھان چھِ کانٛہہ نَتہٕ کانٛہہ سُہ بُزرگ، ییٚمہِ کِنۍ زَن سُہ اَکھ عام شخصیت نِش اَکھ الگ شخصیت عوامَس منٛز نٔنۍ چھِ آسان۔ کیٛاہ چھُو تۄہہِ باسان یِہنٛدِس وۄتھنَس بیٚہنَس منٛز یا سۄ کانٛہہ کَتھ یۄس یِم بار بار پنٛنٮ۪ن، یِم زَن أمۍ سٕنٛدِ نِش یِم کانٛہہ طلب ٲس آسان، أمۍ سٕنٛدِس دربارَس منٛز وۄتھُن بِہُن اوسُکھ آسان، کیٛاہ کَتھ چھِ سۄ یۄس زَن بار بار پننٮ۪ن یِمن مُریٖدیٖنن فرماوان ٲسۍ؟ ییٚمہِ ساتہٕ أمِس بُزرگہٕ سٕنٛدِس دربارس منٛز أسۍ بیٚہان ٲسۍ، تَتہِ ٲسۍ واریاہ نفر، 20 نفر، 30 نفر تہِ، 100 نفر تہِ اوس آسان۔ أمۍ سُنٛد کلام اوس یُتھ آسان، سُہ اوس تیوٗتاہ اثر انداز آسان۔ یِم ٲسۍ تَمہِ طریٖقہٕ حدیٖث شریٖفٕچ وضاحت کران، تِم ٲسۍ سۄ نصیحت کران۔ یِم اوس سخاوتُک دربار اوس یِہنٛدِ جٲری۔ بِلکُل۔ یُس تہِ یِوان اوس، تَتہِ اوس ٹیوٚٹھ قہوٕ اوس پانَے میون رہبر بناوان۔ اگر 100 لُکھ تہِ یِہے، 200 لُکھ تہِ یِہن، قہوٕ پیالہٕ چیٚہن سٲری، 7 دۄہَن اوس مُشُک روزان تَمہِ قہوٕ پیالُک، تیُتھ اوس آسان مُشُک تَتھ قہوٕ پیالَس۔ یِم ٲسۍ پانَے سخاوت کران، بیٚیہِ ٲسۍ یِم رٕژ نصیحت کران۔ یِم ٲسۍ تہجد پران، یِم ٲسۍ اوابیٖن تہِ پران، یِم ٲسۍ اشراق تہِ پران، یِم ٲسۍ نمازِ تہجد تہِ پران، یِم ٲسۍ نمازِ خوف تہِ پران، یِم ٲسۍ نمازِ شُکران تہِ پران، یِم ٲسۍ پانٛژھ وقت نماز تہِ پران۔ یِم ٲسۍ پوٗرٕ شریعتس پٮ۪ٹھ کٲمِل۔ اور طریٖقت تہِ اوس نہٕ یِمن کم کینٛہہ، حقیٖقت تہِ اوس نہٕ یِمن کم کینٛہہ۔ معرفتس منٛز واتہِ ہے نہٕ، مےٚ باسان، میٲنِس رہبرس مُقابل چھُنہٕ مےٚ وُچھمُتُے۔ بہٕ وَنہٕ پننِس کَرن سٲری تعریٖف، بیٚیہِ تہِ ما آسہِ کانٛہہ اَمہِ کھۄتہٕ تھوٚد، مگر یوٚتَتھ تامَتھ مےٚ پَنُن تجرُبہٕ چھُ، میٲنِس رہبرس، یعنی یہِ اوس دِوان أتھی، چشمہٕ اوس وَٹان، أمِس نِش اوس نہٕ پرہاز کینٛہہ۔ أمِس اوس تیُتھ اللہ تعالیٰ ہن تیُتھ صفت دیُتمُت، یہِ اوس جلٲلی تہِ، یہِ اوس جمٲلی تہِ۔ جلٲلی مطلب گوٚو، جلال یی ہس کُنہِ ساتہٕ، نامُمکِن کٲم تہِ بَنہِ ہے سیکنڈس منٛز مُمکِن۔ جمال آسہِ ہے تیُتھ، کانٛہہ یژھِ ہے بہٕ کرٕ دیٖدارِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، دیٖدارِ کانٛہہ یا فقیٖرِ خۄداے، دیٖدارِ کانٛہہ ولی اللہ، سیکنڈس منٛز ہیٚکہِ ہے دیٖدار تہِ کرنٲیِتھ۔ امہِ علاوٕ اوس یہِ کشف القبور تہِ، اور یہِ اوس کشف القلوب تہِ۔ یعنی یہِ اوس دِلن ہٕنٛدۍ حال تہِ اوس یہِ زانان، اور یہِ اوس قبرِ منٛز آسہِ ہن، مثال ییٚتھن اوس میت، یہِ اوس یہِ تہِ ونان کہِ یہِ کمہِ ہولی ہُنٛد چھُ اوسمُت، أمِس کیٛاہ دٔلیٖل چھِ وٕنکیٚن، یہِ زن اوس یعنی کشف القبور تہِ اوس۔ چوٗنٛکہِ کتھ کرو أسۍ بوزنہٕ طور، چھِ یِمو سٮ۪ٹھاہ شٲعری تہِ کٔرمٕژ۔ اہن حظ۔ کینٛہہ اشعارٕ کٔرِو تُہۍ بیان۔ یِمو حظ چھِ واریاہ شٲعری کٔرمٕژ، تقریباً بوزنہٕ کِنۍ 60-70 کلام چھِ تقریباً یِمو لیکھمٕتۍ۔ مگر کینٛہہ چھِ آمٕتۍ بدِ، کینٛہہ چھِنہٕ اَتھِ آمٕتۍ۔ بِلکُل۔ کینٛہہ، کیٛازِ تِمن دۄہن اوس أمِس، یہِ اوس نہٕ پننِس ہوشس منٛزٕے روزان، بچے ٲسۍ لۄکٕٹۍ، تیُتھ غمخارا دِلدارا اوس نہٕ کانٛہہ یُس زن تُلہِ ہے اَمہِ ساتہٕ۔ مُریٖد تہِ ٲسۍ واریاہ۔ وۄنۍ وَنہٕ بہٕ کینٛہہ اشعار چھِ مےٚ لٔگمٕتۍ أمۍ سٕنٛدۍ کینٛہہ کلام أتھۍ، تِمو منٛز پَرٕ کہِ زٕ زٕ ترٛےٚ ترٛےٚ وَنہٕ بہٕ ییٚتھٮ۪ن۔ وٕچھ حظ، یہِ چھُ یِہُنٛد کلام اکھ، مےٚ أنٛدری سازس زیٚہہ لٔجِم، پیٚیَم ژےٚ کُن نظر، مےٚ أنٛدری توٚنٛدرس ریٚہہ لٔجِم، پیٚیَم ژےٚ کُن نظر۔ مےٚ چشمہٕ لوسم ژےٚ وٕچھان، چھُس گوٚمُت مُشتاق، بوقتِ پیشن یا دِگر، پیٚیَم ژےٚ کُن نظر۔ اَمہِ ساتہٕ أمِس جلوٕ گوٚمُت۔ مےٚ أنٛدری توٚنٛدرس نار دزان، نٮ۪بر گیلان لُکھ، مےٚ عشقہٕ سۭتۍ دزان جگر، پیٚیَم ژےٚ کُن نظر۔ مےٚ یام وُچھُم حُسنِ یوٗسُف، گوس دیوانَے، چاہس اندر کوٚرُم گُزر، پیٚیَم ژےٚ کُن نظر۔ از تام وُچھُم کۭتۍ یوٗسُف، ژےٚ ہیوٗ ما چھُ کانٛہہ، سٮ۪ٹھاہ تُلِن پیٚیَم سفر، پیٚیَم ژےٚ کُن نظر۔ گاہے مُسافِر گاہے شاہانہٕ بٔنِتھ آکھ، وۄنۍ زیادٕ کیٛاہ وَنَے نہ، پیٚیَم ژےٚ کُن نظر۔ اچھا، پران پانسٕے تکبیٖر، اللہ اکبر چھُس، کتھ جایہِ وۄنۍ کوٚرُتھ بسر، پیٚیَم ژےٚ کُن نظر۔ یہِ چھُ تِہُنٛد اکھ کلام، بوزناوٕ بہٕ بیٚیہِ کینٛہہ مطلب۔ ہا گاش وندے گاش، مےٚ چھِ آش چٲنی بس، ژٕے گاش ژٕے پرٛگاش، مےٚ چھِ آش چٲنی بس۔ پردٮ۪ن تہِ پننٮ۪ن منٛز سردار ماز تہٕ کرٛینٛز، وۄنۍ کوٗت میون برداش، مےٚ چھَم آش چٲنی بس۔ ژٕ اکبر سیٖنہٕ پارے، دزان چھُکھ دز تہٕ وارے، مۄ کر سِرس واش، مۄ کر سِرس فاش، مےٚ چھَم آش چٲنی بس۔ یہِ گوٚو بیٛاکھ کلام۔ وٕچھ حظ، بیٛاکھ کلام چھُ یِہُنٛد، یہِ چھُ مقامن منٛز۔ باغ کے بلبلو بول بوش کر تو سر تو نفی اثبات۔ گۄڈٕ چھُ یَتھ زمانَس منٛز ہٮ۪کہٕ بہٕ ؤنِتھٕے، نفی اثبات سَرُن چھُ واریاہ مُشکِل۔ یَتھ زمانَس منٛز ہیٚکہِ نہٕ نفی اثبات کانٛہہ کٔرِتھٕے سر۔ بِلکُل۔ کیٛازِ سُہ روزِ نہٕ کُنی، یُس نفی اثبات لاگہِ کَرنُے، سُہ مِٹہِ تٔتھۍ سۭتۍ۔ تہٕ یہِ چھُ اوسمُت، اَتھ پٮ۪ٹھ چھُ أمِس دسترس اوسمُت زبردست۔ یہِ چھُ ذِکِر اَکھ، تھرِ پایہِ ذِکِر، نفی اثبات۔ تٔتھۍ مُتعلق چھُ میٛٲنۍ بَبَن ووٚنمُت۔ بِلکُل۔ باغ کے بلبلو بول بوش کر تو سر تو نفی اثبات، رِندے ٲسِتھ زِندے مر تو، بِلکُل۔ سر تو نفی اثبات۔ یعنی یِتھ کٔنۍ حدیث شریف چھُ یا قرآن مجیٖد، موتوا قبل ان تموتوا لا یموتوا۔ مٔرِو زِندٕ مرنَے، مرنہٕ برونٛٹھٕے مٔرِو، پتہٕ مٔرِو نہٕ زانٛہہ۔ تی چھُ میٛٲنۍ پیٖرن ووٚنمُت۔ رِندے ٲسِتھ زِندے مر تو۔ یعنی رِند اگر چھُ، گۄڈٕ مر زِندے۔ سر تو نفی اثبات۔ امرِ حق سٕے نظرا کر تو، دِل چے چشمہِ مُژراو۔ ادٕ امہِ بوسر تار سٕے تر تو، سر تو نفی اثبات۔ پننہِ زوٗنہِ ڈبہِ چوٗنٛجہِ سٕے جر تو، کُنہِ پٲٹھۍ انتن سُہ یار، تس یارس سۭتۍ یکسان کر تو، سر تو نفی اثبات۔ آب پھیرۍ جوین گریزِ آگُر تو، چشمن پردٕ مُژراو، اوٚن کیٛاہ زانی سوٚن سمندر تو، سر تو نفی اثبات۔ شریعت طریٖقت سر سٕے کر تو، سر کر تو یہِ دٔریاو، عشقٕے ناو گر تار ادٕ تر تو، سر تو نفی اثبات۔ بِلکُل۔ عشقہٕ دٔریاوس کتہِ آگُر تو، مُشکہٕ سۭتۍ وارٕ پرٛزناو، سۭتۍ ہٮ۪تھ رہبر ہٮ۪تن اکبر تو، سر تو نفی اثبات۔ یِم چھِ أمۍ سٕنٛدۍ کینٛہہ کلام، بِلکُل۔ أمۍ سٕنٛدۍ چھِ بے شُمار کلام، البتہ مےٚ ؤنۍ یِم۔ بِلکُل۔ اور اَمہِ علاوٕ اوس میٲنِس پیٖر بَبَس، أمِس ٲسۍ بٔڑۍ بٔڑۍ ٲسۍ أمِس طٲلب، تَمہِ علاوٕ تہِ ٲسۍ سرینگرٕ پٮ۪ٹھ أمِس واتان، دُنیا اوس أمِس نِش واتان۔ بِلکُل، تۄہہِ نِش اوس زانُن کہِ تۄہہِ یِہِنٛدۍ کینٛہہ ناو تہِ فرمٲیوٕ، تہٕ یِم زَن یِہِنٛدِس دربارَس منٛز زیادٕ روزو اوس آسان، یِہِنٛدِس دربارَس منٛز زیادٕ وۄتھُن بِہُن آسان اوس۔ کیٛاہ آز تہِ اگر أسۍ کَتھ کَرو، یِم تۄہہِ ناو تہِ فرمٲوٕ، کیٛاہ یِم چھا آز تہِ سُہ وَنُن یہِ زَن پنٕنہِ فقیٖر اکبر صٲبِ لٲسۍ رحمتہ اللہ علیہ سُنٛد یہِ فرماوُن اوس، کیٛاہ یِم چھا آز تہِ تَتھ نقشہِ قدمَس پٮ۪ٹھ پَکان تہٕ یِم اشعار تہِ پننٮ۪ن دربارن منٛز دۄہراوان۔ اہن حظ، امہِ علاوٕ یِم باقٕے باقٕے کینٛہہ لۄکٕٹۍ نوجوان، تِم تہِ آز یِوان، سٲری چھِ یتھ دربارس منٛز یِوان وقتاً فوقتاً پنُن پنُن، بِلکُل، کران ییٚتھٮ۪ن پنُن پیش، پنُن ہدیہِ۔ بِلکُل جناب، تۄہہِ نِش یژھو زانُن کہِ یُس زن یہِ کلام فرمووٕ تۄہہِ، باغ کے بلبلو بول باش کر تو، سر تو نفی اس بات۔ أسۍ اگر نفی اس باتس پٮ۪ٹھ تھوڑا کتھ کرو اشارن منٛز پننٮ۪ن یارن دوستن تام۔ وٕچھ حظ، مےٚ وَنیٛاو اَکہِ دۄہَن أمۍ سٕے بَبَس، تمام ذِکرِ ہاین مےٚ، فرضِ دٲیِم تہِ ووٚننِم، ذِکرِ یک ضرب تہِ ووٚننِم، دُ ضرب تہِ ووٚننِم، چار ضرب تہِ ووٚننِم، سلطانِ اذکار تہِ ووٚننِم، ذِکرِ محیط تہِ ووٚننِم، گژھنہٕ گٔژھِتھ تہِ ؤنِم کَتھ، مگر نفی اثبات ووٚننِم نہٕ کینٛہہ۔ پَتہٕ ییٚلہِ وٲصلِ حق گوٚو، مےٚ ووٚنمَس واریاہہِ لَٹہِ، مےٚ دوٚپُس، بَبہٕ، نفی اثباتَس مُتعلق وَن تہٕ مےٚ۔ دوٚپُن، ژٕ ہیٚکَکھ نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ ییٚلہِ وۄنۍ 2004 منٛز میون بب وٲصلِ حق گوٚو، کوٚرُن پردٕ، مےٚ روٗد پننہِ جایہِ پریشٲنی زبردستٕے اَکہِ دۄہَن۔ مےٚ دوٚپ، میانہِ خۄداے، مےٚ ہایاو پنٕنۍ یِم کٲملن سورُے، مگر اگر کُنہِ جایہِ کتھ آسہِ، یار دوس وَنہِ مےٚ، سُہ وَنہِ مےٚ نفی اثباتس مُتعلق، مےٚ چھُنہٕ اَمِچ پتہٕے، بہٕ کیٛاہ وَنہٕ؟ تہٕ اللہ تعالیٰ سٕنٛز دٔری تہٕ ییٚمی روزٕچ دٔری، بہٕ حظ شۄنٛگُس۔ صُبحن ییٚلہِ بہٕ نیٚنٛدرِ ووٚتھُس، بہٕ اوسُس تِمن دۄہن سٔروِس کران، مےٚ ہیوٚت المارِ منٛز کیٛاہ تام کاغذ ژھانٛڈُن۔ بہٕ اوسُس بدل کاغذ، دفتری کاغذ ژھانٛڈان، اَتہِ درٛاو یکدم اکبر صٲبنی اَتھٕچ دَچھِ مُبارکُکُے اکھ لیکھِتھ، نفی اثباتس پٮ۪ٹھٕے اوس سُہ۔ مےٚ توٚر پانے فِکرِ نفی اثبات کتھ چھِ ونان۔ یعنی وٲصِل گژھنہٕ پتہٕ تہِ ہوو مےٚ أمۍ نفی اثبات کتھ چھِ ونان۔ یعنی یِمو اوس سُہ لیکھِتھ تھوٚومُت اَمیُک خُلاصہٕ۔ آ، نہ حظ، سُہ تھوٚو أمۍ پانے روحٲنی حسابس منٛز تھوٚوُن لیکھِتھ۔ بِلکُل۔ یعنی أمۍ مون وٲصِل کرنہٕ پتہٕ، پردٕ کرنہٕ پتہٕ تہِ چھُ پیٖر برابر حیات، أمِس چھِ فِکرِ تران طٲلبس کمہِ چیٖزٕچ چھِ چاہت، تہِ چھُ دِوان۔ أمۍ اوس مےٚ بِلکُل تَتہِ، مےٚ پھِر کاغذ، تَتہِ درٛاو یکدم سیوٚد درٛاو نفی اثباتس پٮ۪ٹھ حظ باضٲبطہٕ اَتہِ کاکُد، یَتھ منٛز مےٚ رہبری کٔر پنٕنۍ رہبرن، یعنی پردٕ کرنہٕ پتہٕ تہِ۔ بِلکُل۔ اور نفی اثبات چھُ سُہ چیٖز، نفی گوٚو کِہیٖنۍ نہٕ، اثبات گوٚو حٲضِر چھُ۔ مثال، لا الہ الا اللہ، لا، لا، لا گوٚو کِہیٖنۍ، الا اللہ، خۄدایَس ورٲے، محمد رسول اللہ، یہِ چھُ أمۍ سُنٛد رسوٗل۔ یعنی لا ییٚلہِ کرو أسۍ سرٕ، لاہَس منٛز روزِ نہٕ کِہیٖنۍ۔ لا کرُن چھُ واریاہ خطرناک سرٕ۔ ییٚلہِ لا کرو، کٲشِر پٲٹھۍ یہِ ذِکِر کانٛہہ کرِ، تٔمِس نہ روزِ پنُن پان، نہ روزِ عیال، نہ روزِ پراپرٹی، نہ روزِ کِہیٖنۍ۔ لا گوٚو نہ سورُے، گوٚو نہ ختم سورُے۔ پتہٕ اگر اثبات میلیوس، کیٛازِ أمِس چھُ شمس صٲبن تہِ چھِ کٔرمٕژ اَمِچ ذِکِر نفی اثباتٕچ، بڑیو بڑیو فقیٖرو چھِ کٔرمٕژ۔ نفی اثباتٕے یوت چھِ سۄ ذِکِر یۄس زن زبردست خطرناک چھِ۔ اور یتھ زمانس منٛز چھُ مےٚ پننہِ جایہِ باسان، بہٕ ہٮ۪کہٕ یی ؤنِتھ، مےٚ چھُ باسان یتھ زمانس منٛز ہیٚکہِ نہٕ کٔرِتھ کانٛہہ نفی اثبات۔ کیٛازِ یہِ چھِ نفی اثباتٕچ ذِکِر چھِ ساروی کھۄتہٕ زبردست تہٕ ڈِفکلٹ۔ یُس تۄہہِ ووٚنوُ کہِ نفی مطلب گوٚو؟ نفی گوٚو اِنکار۔ اِنکار، آ، یعنی نیگیٹِو، کِہیٖنۍ نہٕ، نیگیٹِو۔ کِہیٖنۍ نہٕ۔ آ، کِہیٖنۍ نہٕ۔ یعنی کہِ أسۍ ہٮ۪کو ؤنِتھ زیٖرو۔ زیٖرو، آ، بِلکُل۔ تہٕ اثباتُک مطلب گوٚو ثبوٗت، آشکار۔ آ، آشکار۔ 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 ییٚتہِ کہِ زن یہِ سٲرسٕے لا کرِ۔ بِلکُل، یعنی کہِ سٲرسٕے یک طرفہ ترٛایہِ۔ بِلکُل۔ کیٛاہ أمِس چھا مُکمل چانسز آسان کہِ یہِ ہیٚکہِ اثباتس تام وٲتِتھ؟ آ، ییٚلہِ تیُتھ پرہیز کرِ، مثال، أمِس چھُ حواس خمسان پرہیز کرُن، مثال، وُچھُن چھُس تمہِ طریٖقہٕ، بوزُن چھُس تمہِ طریٖقہٕ، محسوٗس چھُس تمہِ طریٖقہٕ کرُن، گُفتار چھُس تمہِ طریٖقہٕ کرُن، رفتار چھُس تمہِ طریٖقہٕ کرُن، کھٮ۪ن چھُس تمہِ طریٖقہٕ کھیوٚن۔ اتھ چھُ تمام اے ٹُو زیڈ چھُ کرُن، أنٛدرٕ نٮ۪برٕ پرہیز سٲرسٕے۔ پتہٕ چھُ أمِس تنہٲیی منٛز بِہُن اور یہِ ہیٚکہِ نفی اثبات برابر کٔرِتھ۔ بِلکُل۔ اگر سُہ یِتھَے کٔنۍ دَپہِ کانٛہہ نفی اثبات کرُن، تیٚلہِ واتہِ تٔمِس برابر ٹکر، تیٚلہِ واتہِ تٔمِس زُوَس اَمہِ سۭتۍ خطرٕ۔ بِلکُل۔ ٲخرس پٮ۪ٹھ یژھو أسۍ تۄہہِ نِش کینٛہہ دۄن سوالن ہُنٛد جواب یژھو أسۍ تۄہہِ نِش زانُن، یتھ منٛز زن تُہنٛدۍ خیالات تہِ شٲمِل روزن۔ چوٗنٛکہِ آز چھِ سٮ۪ٹھاہ أسۍ وٕچھان کہِ گۄڈٕنِچ کتھ چھِ یہِ، وٕنکیٚس ساروی کھۄتہٕ زیادٕ نوجوان خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ۔ سٲنِس سماجس منٛز سۄ خرٲبی پھٔہلیمٕژ، یتھ منٛز زن سٮ۪ٹھاہ نۄقصان چھُ واتان سٲنِس سماجس، سانہِ سوسایٹی۔ اتھ مُتعلق تِمن خٲطرٕ کیٛاہ پیغام چھُ؟ پیغام چھُ یی، أسۍ چھِ تِمن گُزٲرِش کران، کیٛازِ یتھ دُنیاہس کیٛازِ آو ٹوٗٹھ؟ ٹوٗٹھ آو یتھ چیٖزس پٮ۪ٹھ، یِم زن سٲنۍ، مطلب، سٲنی اولاد چھِ، سانٮ۪ن اولادن ہٕنٛدۍ اولاد چھِ، یارن دوستن ہٕنٛدۍ چھِ، رشتہٕ دارن ہٕنٛدۍ، یِم تہِ لۄکٕٹۍ بچہِ، یۄس تہِ کمنٛگ جنریشن چھِ، یِم چھِنہٕ زِٹھٮ۪ن ہُنٛد، مطلب، مشورٕ چھِنہٕ یِم پانس ہٮ۪وان۔ کِہیٖنۍ تہِ۔ مثال، زِٹھِس پرٛژھن مشورٕ، مےٚ یہِ کٲم ییٚتٮ۪ن کرٕنۍ چھِ، یہِ کِتھ کٔنۍ کرٕ بہٕ؟ یِمو چھِ زِٹھۍ ژھٕنمٕتۍ یکدم سبسایڈ کٔرِتھ، یِمو چھِ بُزرگانِ دیٖن ژھٕنمٕتۍ یکدم سبسایڈ کٔرِتھ، یِمو چھِ فقیٖر خۄداے ژھٕنمٕتۍ یکدم سبسایڈ کٔرِتھ، یِم چھِ یِمن توہیٖن کران۔ اس لیے توے چھُ وجہ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ یتھ سزا پٮ۪ٹھٕ، توے لٔگۍ یِم بُرٕ کارن کُن۔ اگر یِم زِٹھٮ۪ن ہُنٛد مشورٕ مانہِ ہن، زِٹھٮ۪ن ہیٚیہِ ہن مشورٕ، زِٹھٮ۪ن ہٕنٛدِس دامنس کرِ ہن تھپھ، فقیٖر خۄداے ہٕنٛدِس دامنس کرِ ہن تھپھ، یتھ گژھِ ہے نہٕ ییٖژ تبٲہی، یِم لگہِ ہن یِمن غلط کامٮ۪ن کُن کینٛہہ تیٚلہِ۔ بِلکُل حظ، أسۍ چھِ زیادٕ تر آز وٕچھان کہِ یتھ زن چھِ مُرشِد کِس ناوس پٮ۪ٹھ یا پیٖر صٲب کِس ناوس پٮ۪ٹھ چھِ اکھ ٹھگ آسان تتھ گبس پٮ۪ٹھ بِہِتھ۔ نۄقصان چھُ أکِس عام شخصیتس واتان، عام شخصیتن، عام لُکن چھُ تمہِ سۭتۍ سٮ۪ٹھاہ نۄقصان تہِ واتان، اکھ غلط فٲیدٕ تہِ وۄتھان أکِس عام انسانس، تہٕ امہِ علاوٕ تتھ صوٗفیت کِس ناوس پٮ۪ٹھ چھِ أنٛگٕج وۄتھان۔ اتھ مُتعلق کیٛاہ روزن خیالات کہِ آز یِم زن واقعات برونٛٹھ کُن یِوان؟ بہٕ حظ وَنہٕ یہِ کہِ یُس زَن یہِ وٕنکیُک یہِ زمانہٕ چھُ، وٕنکٮ۪ن چھِ سٲری نِمٕتۍ لایٹلی اَتھ۔ مطلب، سٲری چھِ دَپان، أسۍ تہِ چھِ پیٖر۔ سٲری دَپان، أسۍ تہِ چھِ پیٖر۔ مطلب، کینٛہہ چھِ جادوٗگر وٕنکٮ۪ن، کینٛہہ چھِ وٕنکٮ۪ن مٲنٛتھٕر چلاوان، کینٛہہ چھِ جنتھر منتھر چلاوان وٕنکٮ۪ن۔ مگر بہٕ وَنہٕ پَنٕنۍ دٔلیٖل یِہوٚے، بہٕ اوسُس تِمَن دۄہَن 12 وُہرٕے، ییٚلہِ بہٕ أمِس مُرشِدِ کٲمِلَس پَتہٕ پَتہٕ چھُس پوٚکمُت۔ 50 ؤرِیَن أمِس پَتہٕ پَتہٕ پٔکِتھ چھُس بہٕ دَپان، مےٚ چھا کینٛہہ میلیومُت کِنہٕ نہ؟ وۄنۍ نیرِ کانٛہہ کالَے مٲنٛتھٕر ہیٚچھِ، جِنہٕ مٲنٛتھٕر ہیٚچھِ، جِنہٕ پیٖر بَنہِ، جادوٗگٔری ہیٚچھِ، جنتھر منتھر ہیٚچھِ، بیٚیہِ کینٛہہ، اور یِم چھِ یَتھ سماجَس لُٹراوان۔ مطلب، بہٕ وَنو تۄہہِ اَکھ چیٖز کَتھ، مےٚ حظ چھُ دوس اَکھ نِلوٕ، بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سُنٛد ناو ؤنِتھ کینٛہہ۔ سُہ آو اَکہِ دۄہ مےٚ نِش، دوٚپُن، "مےٚ وَن سا کینٛہہ، غلام حسن، مےٚ وَن سا کینٛہہ سا۔" مےٚ دوٚپُس، "ہے، خبر کۭتیٛاہ بُزرگ ہے چھِ۔" دوٚپُن، "نہ، مےٚ وُچھ خوابَس منٛز چونُے، مےٚ وَن کینٛہہ۔" مےٚ حظ ؤنۍ پَتہٕ تٔمِس اَکھ کَتھا اَکھ۔ پَتہٕ آو سُہ ژورِ پانٛژِ دۄہہِ، تٔمۍ ؤنۍ مےٚ دٔلیٖل۔ دوٚپُن، "غلام حسن، مےٚ حظ وُچھ آز عجیٖبٕے تماشا۔" مےٚ دوٚپُس، "کیٛاہ سا ووٚنُتھ؟ کیٛاہ سا وُچھُتھ ژےٚ تماشہٕ؟" دوٚپُن، "مےٚ حظ وُچھ، بہٕ حظ اَنہٕ تہِ نٮ۪بر، پَتہٕ ژاس پنٛنِس کمرَس منٛز، اَتہِ وُچھُم اَنہِ گٔٹِس منٛزٕے، مگر برٛٮ۪زلَن حظ بُزرگا اَکھ سبز دستار دِتھ، یِمو تھوٚمُت پَنُن سرِ مُبارک بۄن کُن یِمَن کۄٹھٮ۪ن پٮ۪ٹھ۔ تہٕ مےٚ کوٚر السلام علیکم، یِمو کوٚر وعلیکم السلام، مگر رویہِ مُبارک تُلُکھ نہٕ تھوٚد کینٛہہ۔" دوٚپُن، "میٛانہِ گوٚبریا، ژٕ وَنکھا مےٚ ایٖمان کَتھ چیٖزَس چھِ وَنان؟" دوٚپُن، مےٚ دوٚپُس، "میٛانہِ مُرشِدٕ، میٛانہِ بَبہٕ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ؤنِتھ ایٖمان کَتھ چیٖزَس چھِ وَنان۔ ییٚتٮ۪ن تُہٕنٛز ذات آسہِ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ تُہۍ کٔرِو حظ پانَے اَمِچ وضاحت۔" دوٚپُن، تِمو فرموو، یُس دِلہِ ٲییٖن چھُ، اَتھ دِلہِ ٲییٖنَس پنٛنِس ٲسۍ کھَنان محمد، میٖم ہاے میٖم دال محمد صلی اللہ علیہ وسلم۔ أتھۍ ٲسۍ دۄہَس راتَس گَتھ کَران، ایٖمان حبہ چھُ یِہوٚے۔ تہٕ ووٚن مےٚ تٔمۍ۔ دوٚیِم واقعات، بہٕ اوسُس سرینگر ڈیوٹی، تہٕ پَتہٕ حظ اوس مےٚ پَٹَن سایڈُک اَکھ دوس اَکھ، تٔمۍ ووٚن، دوٚپُن، "سون گژھو۔" أسۍ گٔے راتَس تِہُنٛد، تٔمۍ ووٚن مےٚ پَتہٕ، دوٚپُن، "مےٚ وَن کینٛہہ کَتھا اَکھ۔" تٔمۍ ووٚن مےٚ، دوٚپُن، "مےٚ وَن سا کَتھا کینٛہہ۔" مےٚ دوٚپُس، "ییٚلہِ ہیٚکَکھ کٔرِتھ، بہٕ وَنَے کَتھا۔" مےٚ حظ ؤنۍ تٔمِس اَکھ کَتھا اَکھ، بٔنمہِ لیولہِ ہٕنٛزٕے کَتھا اَکھ ؤنۍ مےٚ ذِکرَن ہٕنٛز۔ مےٚ دوٚپُس، "یِتھ کٔنۍ کٔرِ ییٚمہِ ٹایمہٕ، یِتھ کٔنۍ کٔرِ ییٚمہِ ٹایمہٕ۔" بہٕ ییٚلہِ پَتہٕ کھوٚتُس، ژٔنٛدٕروارِ دۄہَن کھوٚتُس بہٕ بیٚیہِ ڈیوٹی، سُہ تہِ آو، یہِ رَٹان کَن۔ مےٚ دوٚپُس، "وَن سا غلام محمد، کیٛاہ دٔلیٖل چھے؟" دوٚپُن، "نہ حظ، بہٕ نہ ہیٚکہٕ یہِ کٔرِتھٕے۔" دوٚپُن، "یا مےٚ یہِ کَرُن لوگ،" دوٚپُن، "یہِ زَن تہِ درٛاو کیٛاہ تام نارٕ گولہٕ ہیوٗ ییٚمہِ اَندٕ۔" دوٚپُن، بہٕ اوسُس دوٚیمِس پورَس پٮ۪ٹھ، دوٚپُن، مےٚ ژھٕنۍ ؤلۍ ؤلۍ بۄٹھ، ووٚتھُس آنٛگنَس منٛز۔ دوٚپُن، یا چھُس بہٕ تَتہِ تھَن، نَتہٕ ووٚتھُس بۄن کُن، بہٕ نہ حظ ہٮ۪کہٕ یہِ برداشت کٔرِتھ۔ تٔمۍ ہیوٚک نہٕ یہِ برداشت کٔرِتھ۔ وٕچھِو، یُس حقیٖقی فقیٖر چھُ آسان، تٔمۍ چھُ آسان خوٗنہِ دِل پَنُن چوٚمُت۔ اور یِم زَن یِم نابکار چھِ آسان، یِم ڈُپلِکیٹ چھِ آسان، تہٕ یِم تھٲڈ کلاس نفر چھِ آسان، یِم چھِ کٕنان ہُہٕنٛز یہِ حیثیت۔ وٕچھِو، فقیٖر خۄداے بَنُن چھُنہٕ سہل کَتھ کینٛہہ۔ نہ پوش ان کھیر کے پوشوں سے، ارادت ہے تو دیکھ کر لے، ید بیضا لیے بیٹھے ہیں اپنی آستینوں میں۔ علامہ اقبال رحمۃ اللہ علیہ وَنان، دَپان، یِمَن جنہٕ گٔڑٮ۪ن مہٕ کر کِہیٖنۍ، یِمَن کُن مہٕ تُل أنٛگٕج، ہٮ۪س کر۔ کیٛازِ اگر طاقت چھُے، تیٚلہِ پَکھ برونٛٹھ۔ ید بیضا یُس حضرت موسیٰ ہَس اوس پَنُن معجزات، سُہ چھُ یِمَن آسان بغلَن منٛز، یِمَن سۭتۍ ما آسہِ چھیڑ چھاڑ کَران کینٛہہ، یِم چھِ زبردست آسان۔ اور مولانا رومی رحمۃ اللہ علیہ یَپٲرۍ وَنان، دَپان، ییٚلہِ تُہۍ اَتھ کَنہِ مٲدانَس أکِس کَنہِ آڑَس منٛز گژھان چھُو، تَتہِ چھِ آسان بٔڑۍ بٔڑۍ پَل، کینٛہہ پَل ہسا چھِ آسان، تِمَن چھُ آسان سُہ کھرِ پَل، یعنی تِمَن وَنان أسۍ کھرِ پَل۔ دوٚپُن، ہوش کر اے اِنسانہٕ، یہِ نہٕ سٲری پَل زانٮ۪کھ، یِم ہسا چھِ کھرِ پَل۔ کیٛازِ کھرِ پَلَس یُتھ رنٛگ چھُ، تِتھَے کٔنۍ چھُ شیرِ بَبرَس تہِ آسان سُے رنٛگ۔ ییٚلہِ کُنہِ ساتہٕ کھرِ پَل زٲنِتھ توٚتتھَن گژھٮ۪کھ، پٮ۪ٹھٕ کھسٮ۪س، یہِ آسہِ شیرِ بَبر، یہِ ہسا نٮ۪نٛگلایی۔ اَتھ چھِ وَنان انگریزی پٲٹھۍ، "All that glitters is not gold." یُس زَن وٕنکٮ۪ن چھِ میٖڈیاہَس پٮ۪ٹھ کھسان، یہِ مطلب تِم نقلی فقیٖر، نقلی درویش لٔگِتھ، ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، یارَن، دوستَن لُٹاوان پونٛسہٕ کِس ناوَس پٮ۪ٹھ، مگر یِمو ژھُن نبی صٲبُن نظام ژھُن یِمو بالکل بدنام کٔرِتھ۔ فقیٖری ہُنٛد یہِ سورُے سلسلہٕ، حضرت امیر کبیر سُنٛد سلسلہٕ، دستگیر عالمَن ہُنٛد سلسلہٕ، یِہُنٛد مِشن ژھُن یِمو سورُے بدنام کٔرِتھ۔ اور أسۍ چھِ تَتھ مذمت کران، مذمت کران، مذمت کران ہمیشہِ ہمیشہِ خٲطرٕ۔ کیٛازِ اَسہِ اوس پَننُے رہبر، شریعت تہِ اوس زانان، طریٖقت تہِ اوس زانان، حقیٖقت تہِ اوس زانان، معرفت تہِ اوس زانان، نمازِ چاشت تہِ اوس پران، اشراق تہِ اوس پران، اوابین تہِ اوس پران، تہجد تہِ اوس پران، شُکران تہِ اوس پران، نمازِ خوف تہِ اوس پران، اور پانٛژھ وقت نماز تہِ اوس پران۔ اور تمام دسترس اوسُس صوفی ازمس پٮ۪ٹھ۔ اور وتھ ہسا گژھِ یِہوٚے آسٕنۍ، یِتھ کٔنۍ نبی کریم صلی اللہ علیہ وسلمو فرموو، "الفخر فخری والفخر منی"۔ فقیٖری ہُنٛد دعویٰ کرِ سُہ، یُس تی کرِ، یہِ اَسہِ کوٚر۔ یہِ نبیَن فرموو، تَمہِ سٕے مِشنَس پٮ۪ٹھ چھِ تھپھ کرٕنۍ، اور باقٕے چھُنہٕ دٔچھُن کھووُر گژھُن کینٛہہ۔ پونٛسہٕ لُٹاوُن چھُنہٕ سوال کینٛہہ۔ بہٕ وَنہٕ یِہوٚے، بہٕ اوسُس پانہٕ یہِ حظ کران سٔروِس، مےٚ ژھُن پانہٕ رۄپیہِ لَچھ اوسُم تنخواہ، سُہ ژھُنُم ترٛٲیِتھ، گوٚوُس أمِس فقیٖرَس پَتہٕ پَتہٕ، جنٛدٕ ژھٕنِم لٲگِتھ، پَنٕنۍ سوٗٹ بوٗٹ چھُم گرِ۔ تُہۍ ؤنِو مےٚ، اگر مےٚ رۄپیَن ہُنٛد مطلب کینٛہہ، مطلب ہَوُس آسہِ ہے، تیٚلہِ ژھٕنہٕ ہا نہٕ بہٕ پَنٕنی نوکری ترٛٲیِتھ کینٛہہ۔ یا میون پیٖرِ رہبر، أمۍ چھَنہٕ کٲنٛسہِ مٔنٛجمٕژ زانٛہہ، ژٕ دِ مےٚ رۄپیہِ 10۔ ییٚلہِ أمِس دُنیا اوس دَپان، "ژٕ وَن، ژےٚ کیٛاہ گژھی؟ ژٕ وَن، ژےٚ کیٛاہ گژھی؟ ژٕ وَن، ژےٚ کیٛاہ گژھی؟" اورَے دَپان، "ژےٚ کیٛاہ گژھی؟ أسۍ دِمو۔" مگر یہِ اوس نہٕ مانان کینٛہہ، یہِ اوس ژھوٚرُے ٹیوٚٹھُے قہوٕ پیالہ چٮ۪وان، بیٚیہِ کھیٚیہِ ہا مرژٕوانٛگُن۔ یِہوٚے چھُ فقیٖری ہُنٛد دعویٰ۔ اور یُس یہِ نقلی مِشن چھُ، اَتھ چھِ سٲری مذمت کران، مذمت کران، مذمت۔ کیٛاہ خیالات روزن، کیٛاہ پیغام چھُو تُہۍ تِمن لُکن خٲطرٕ یژھان دیُن، یِم زن اتھ شِکارس منٛز یِوان وقتس سۭتۍ سۭتۍ یا آمٕتۍ تہِ چھِ لُکھ، تِمن خٲطرٕ کیٛاہ چھُو تُہۍ پیغام یژھان دیُن، یِم زن وٕنکیٚس وٕچھان آسان یہِ پروگرام؟ أسۍ چھِ تِمن وَنان، اگر تُہۍ رہبرس نِش گٔژھِو، فقیٖرن نِش گٔژھِو، ولی خۄدایَن نِش گٔژھِو، کیٛازِ یہِ چھُ سلسلہٕ، یہِ چھُ ولایتُک سلسلہٕ، چھُ تا قیامت جٲری۔ بِلکُل۔ کیٛازِ اصلی نفر تہِ گژھن نہٕ کم کینٛہہ، یِم روزن یِوان، یِم روزن گژھان۔ بِلکُل۔ نقلی تہِ روزن یِوان تہٕ گژھان۔ مگر گۄڈٕ پرکھٲیِون أمۍ سُنٛد کریکٹر، وٕچھِو کیُتھ چھُ، أمۍ پتھ کُن کیٛاہ چھُ کوٚرمُت، وٕنکیٚن کیٛاہ چھُ کران، یہِ پرکھٲیِون، ادٕ گٔژھِو أمِس نِش۔ یِہوٚے چھُ سون پیغام لُکن تام۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ مےٚ چھُ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، بزمِ تواریٖخُک یہِ 17ہِم نِشست، یَتھ منٛز زن حالاتِ زندگی فقیٖر حضرت اکبر صٲبِ لٲسۍ رحمتہ اللہ علیہ سٕنٛز بیان کٔر پیٖر خۄش بخش صٲبن، یِم زن تِہنٛدۍ طٲلبِ اول تہِ ونو، طٲلبِ خاص تہِ روٗدمٕتۍ چھِ، یِہنٛز حالات زندگی بیان کٔر پیٖر خۄش بخش صٲبن۔ تہٕ امہِ علاوٕ سۄ نصیحت تہِ بیان کٔرٕکھ، یہِ نصیحت واتنٲیِو زیادٕ سے زیادٕ لُکن تام، سۄ نصیحت یِتھ کٔنۍ زن عام شخصس اکھ غلط فٲیدٕ واتہِ نہٕ کینٛہہ۔ تہٕ آز یِمن زن صوٗفیت کِس ناوس پٮ۪ٹھ سۄ ٹھٔگِل چلان چھِ، یِم زن رنگہٕ رنگہٕ ییٚمہِ ساتہٕ زن وقتس پٮ۪ٹھ تِم اونٛگجہِ وۄتھان چھِ، تہٕ تِم نصیحت واتنٲیِو زیادٕ سے زیادٕ لُکن تام تہٕ تِمن یارن دوستس تام تہِ ضروٗر، یِم زن وقتس سۭتۍ سۭتۍ غلط شِکار گژھان چھِ صوٗفیت کِس ناوس پٮ۪ٹھ یا تِمن ہُنٛد غلط فٲیدٕ وۄتھان چھُ۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام تہٕ کومنٹ سیکشنس منٛز کٔرۍزیو ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر۔ امہِ علاوٕ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش گژھِ تُہنٛز مُمکِن۔ شعر کرو تۄہہِ برونٛٹھ کنہِ پیش۔ شمس فقیٖرو کینٛہہ نَے لوکھ، کینٛہہ نَے لوکھ کھنٛڈہار ژٕے، کینٛہہ نَے لوکھ تہِ تہِ چھا کمے، ییٚتہِ سُے چھُمے تتہِ سُے چھُمے۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ روٗزِو پروگرامس سۭتۍ جُڑِتھ تہٕ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز، پننِس اہل و عیالس سۭتۍ۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ تہٕ مُمکِن چھُ برونٛٹھ کُن تہِ اَنو أسۍ تِم پروگرام برونٛٹھ کُن، یِم زن تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ فٲیدٕ مند آسان۔ تہٕ دِیِو اجازت مےٚ سۭتۍ، میٲنِس کیمرا مینس سۭتۍ دِیِو اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزمُک پلیٹ فارم۔ دِیِو اجازت۔ السلام علیکم۔